أکِس لٔڑکَس آیہِ 90 فیٖصدی مارکس، کٔژ؟ توتہِ گوٚس مول ناراض، ڈانٛٹ کٔرنَس۔ تٔمۍ دوٚپُس، "ہتا ڈیڈیا، مےٚ حظ چھِ 90 فیٖصدی مارکس۔" دوٚپنَس، "تہِ کیٛاہ گوٚو، 90 چھےٚ یِژھ رۄپیہِ لاجے؟" گوٚو مول چھُنہٕ 95 فیٖصدین پٮ۪ٹھ تہِ رٲضۍ کینٛہہ۔ سُہ چھُ دَپان، مےٚ گوٚژھ یُن 101۔ 100 منٛز کوتاہ؟ اکھ گوٚژھ 100 منٛز 100، بیٚیہِ گوٚژھ اعزازی اکھ نمبر یُن۔ کیٛاہ گوٚژھُس یُن؟ اَدٕ گژھٮ۪س رٲضۍ۔ اَکہِ بٔچی کوٚر مےٚ فون کینٛہہ کال برونٛٹھ، دوٚپُن، بہٕ گٔیَس نہٕ نیٖٹَس سِلیکٹ کینٛہہ۔ محنت ٲسٕن واریاہ کٔرمٕژ، قٲبِل تہِ ٲس، کٔژ تام پویِنٛٹ گٔیَس کم۔ دوٚپُن، "میرے باپ نے مجھے ہاتھوں اور لاتوں سے مارا، ہاتھوں اور لاتوں سے مارا، ژٕ کیٛازِ گٔیَکھ نہٕ سِلیکٹ؟" قرآنِ کریٖمُک اکھ آیہِ کریٖم کوٚر مےٚ تۄہہِ برونٛٹھ کَنہِ تِلاوت۔ اتھ منٛز چھُ اللہ تبارک تعالیٰ فرماوان، میدانِ محشرس منٛز کرن شکایت اکھ حضرت رسول اللہ صلی اللہ علیہ وسلم پننہِ قومٕچ۔ سٮ۪ٹھاہ تکلیف آو تِمن دِنہٕ، تمِچ شکایت کرن نہٕ کینٛہہ۔ یا بٲری تعالیٰ، مے کنہِ تہِ لگایکھ، بایکاٹ تہِ کوٚرہم اور مجنوٗن تہِ ووٚنہم۔ نہ، یِمو منٛز کرِ نہٕ کٕہٕنۍ شکایت، مگر اکھ شکایت کرن کہِ یا رب، مےٚ کریو یہِ قرآنِ مجیٖد پیش پننِس قومس، مگر تِمو کوٚر یہِ نظر انداز۔ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ تِم روٗدۍ دوٗر امہِ قرآنِ مجیٖد نِش۔ حضرت مفتی تقی صٲب عثمانی دامت برکاتہم فرماوان، امیُک مصداق چھُ اصلی تِم کفار یِمو پٔزۍ پٲٹھۍ یہِ نظر انداز کوٚر۔ پتہٕ فرموو، مگر تِم مسلمان یِم بالکل کانٛہہ توجہ کرن نہٕ قرآن پاکس کُن، بجہِ بجہِ ڈگری آسن تِمو حٲصِل کٔرمٕژ، ایم ٹیک، بی ٹیک، یِم سٲری PhD وغیرہ، قرآن پاک آسٮ۪کھ نہٕ پوٚرمُت کِہیٖنۍ، اُکُن آسہِ نہٕ کانٛہہ توجہ کِہیٖنۍ۔ فرموو، خطرٕ چھُ یہِ کہِ تِم تہِ گٔژھۍ نہٕ اَتھ لپیٹس منٛز یِنۍ۔ چنانچہ أسۍ چھِ تَتھ دورس منٛز، یَتھ دورس منٛز بالخصوص نوجوان طبقہٕ سٮ۪ٹھاہ دوٗر چھُ قرآنِ مجیٖد نِش۔ مےٚ چھُ وٕنکیٚس مۄختصرٕے کَتھ کَرٕنۍ، مےٚ چھُ بیان کَرنہِ گژھُن أکِس جایہِ۔ مےٚ نِش آو جوان اَکھ اَکہِ دۄہ، یہِ آسہِ تۄہہِ اَمہِ برونٛٹھ تہِ بوٗزمُت۔ دوٚپُن، مےٚ چھُ کمرس تکلیٖف۔ مےٚ چھُ پننٮ۪ن مشایخن، اساتذن نِش وٕچھمُت، بوٗزمُت تہِ، ییٚلہِ کانٛہہ انسان تِمن اوس ونان، مےٚ چھُ فلٲنۍ تکلیٖف، تِم ٲسۍ قرآن پاکُک کانٛہہ آیہِ کریٖم تٔمِس ونان، یتھ کر ژٕ ورد۔ آیت الکرسی ٲسِس ونان، فلق ناس ٲسِس ونان۔ قرآن پاکن فرموو کہِ اتھ منٛز چھُ شفا تھوٚمُت اللہ تعالیٰ ہن قرآنِ مجیدس منٛز، ثواب تہِ میلہِ، شفا تہِ۔ مۄختصر چھُ یہِ کہِ مےٚ ووٚن تٔمِس، چوٗنٛکہِ چھُ یہِ کمرس تکلیٖف، سورہ الم نشرح لک صدرک پَر ژٕ، اتھ منٛز چھُ کمرُک تذکرٕ، امِکۍ اثرات پٮ۪ن ژےٚ پٮ۪ٹھ۔ اور تجربہٕ تہِ چھُ، ییٚمِس ییٚمِس یہِ وظیفہٕ ووٚن، کینٛہہ کال گٔژھِتھ ووٚن تٔمۍ، بہٕ حظ گوس ٹھیٖک۔ یقیٖن چھُ شرط۔ الم نشرح لک صدرک۔ ترٛیش ٲس کیٛاہ تام۔ بہرحال، مےٚ ووٚن أمِس نوجوانس، 28، 30 وُہُر آسہِ ہے تقریباً۔ مےٚ دوٚپُس، ژٕ پَر الم نشرح لک صدرک۔ دوٚپُن، مےٚ نہ حظ چھُنہٕ سُہ یاد کینٛہہ۔ چلو، الم نشرح چھُنہٕ سارنٕے یاد آسان کِہیٖنۍ۔ یہِ چھُ لۄکُٹ سوٗرٕ۔ پرٛٮ۪تھ کانٛہہ مُسلمان گوٚژھ آسُن، ییٚمِس کم از کم اَمپار زبٲنی گٔژھ یاد آسٕنۍ۔ کیٛاہ مُشکِل اوس دُنیہٕچ ییٖژ کِتابے یاد کَرن؟ بہرحال، أمۍ دوٚپ، مےٚ چھُنہٕ الم نشرح لک یاد کِہیٖنۍ۔ مےٚ پرُژھ یہِ، ہنٛگتہٕ منٛگَے پرُژھ مےٚ أمِس، مےٚ دوٚپُس، ژےٚ کۭتیٛاہ سوٗرٕ چھِ یاد اَمہٕ سپارِ ہِنٛدۍ؟ کانٛہہ چھُ وَنان، مےٚ حظ چھِ 10 سوٗرٕ یاد، کانٛہہ چھُ وَنان، مےٚ حظ چھِ 20 سوٗرٕ یاد۔ اَمہٕ پارِ ہِنٛدۍ چھِ لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ۔ أمۍ دوٚپ اورٕ، دوٚپُن، کٕہٕنۍ نہٕ۔ کیٛاہ؟ مےٚ گوٚو زبردست دُکھ۔ اگر یہِ مٕڈٕ آسہِ ہے پرٛانہِ زمانُک، دَپہٕ ہا ملال چھُنہٕ کِہیٖنۍ۔ یہِ چھُ پوٚرمُت لیوٚکھمُت اِنسان، 28، 30 وُہُر چھُ، خبر کیٛاہ کیٛاہ ڈگری آسن کٔرمٕژ۔ اَمہِ پَتہٕ بوزنوو الحمد شریٖف۔ پانے لوگا أمۍ پَرُن کِنہٕ مے ووٚنُس کینٛہہ بوزناو؟ زیادٕ چھُم باسان أمۍ لوگ پانے شروٗع کَرُن۔ اللہ تعالیٰ چھُ مےٚ گواہ اَتھ۔ کٲشِر پٲٹھی پوٚرُن، الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، یہِ گوٚو کٲشُر قرآن۔ مخرج وغیرہ کَتہِ آسہِ ہنس؟ ایاک نعبد و ایاک نستعین۔ اَمہِ پَتہٕ کٔرٕن ژھۄپہٕ۔ مےٚ دوٚپُس، پَر گوٚبرا برونٛٹھ پَہَن۔ دوٚپُن، مےٚ نہ حظ چھُنہٕ اَتہِ برونٛٹھ کُن یاد کِہیٖنۍ۔ اَمیُک معنی گوٚو نا، أمۍ کوٚر نظر انداز قرآنِ مجیٖد۔ کیٛاہ یِتھی افراد یِن نا اَتھ زدس منٛز؟ یِتھۍ آسن خبر کۭتیاہ، مستوٗراتن ہُنٛد چھُنہٕ شُمارٕے۔ تِمن چھِ کُنہِ ساتہٕ وَنان، فلق ناس پٔرِو، تِم فلق ناس چھُنہٕ یاد کِہیٖنۍ۔ لگٲیِو تُہۍ انداز، اکھ پہلو چھُ یہِ۔ دوٚیِم پہلو، یتھ گٔیے گُزرے دورس منٛز، یتھ منٛز اگر کانٛہہ انسان پنُن بچہٕ ترٛایہِ درسگاہس منٛز، تٔمِس چھُ ضروٗری واتان پتہٕ ہُم نصیحت کرنہِ کہِ وۄنۍ چھا ژےٚ اوس یہِ نیٚچوٗ مۄلہٕ بناوُن، یِم بِچٲرۍ چھِنہٕ پتہٕ مٔشیٖد تہِ بنان کِہیٖنۍ۔ چنانچہ واریاہ ترٛایے پنٕنۍ بچہٕ دیٖنی ادارن منٛز، تِم کڑنٲے تِمو پتہٕ واپس۔ ہے، بیٚیہِ کھیٚیہِ چیٚیہِ کیٛاہ؟ سارنٕے چھُ معلوٗم، مولوی چھُ تیوٗت کھٮ۪وان یَتھ نہٕ کانٛہہ اندازٕے چھُ۔ کھیٛاناوان چھِنہ زبردستی، سانہِ چےٚ توتہِ چایہِ کپ وغیرہ ذالک۔ بیٚیہِ چھِ الحمدللہ دیٖنی مدارسن منٛز تہِ چھُ وٕنکیٚس کمپیوٗٹر تہِ، انگریزی حساب وغیرہ سورُے۔ ہاں، پوٗرٕ چھُنہٕ کینٛہہ، مگر کُنہِ حدس تام چھُ۔ ٹھیٖک چھُ، پتہٕ کیٛاہ کرِ؟ یِمو بجہِ بجہِ ڈگری کرِمَژٕ، تِم چھِنہ بِہتٕے بِچٲرۍ۔ خبر کۭتیاہ چھِ۔ بہرحال، مےٚ کیٛاہ چھُ وَنُن کہِ ییٖژٕ ڈگری کرِ، مگر الحمد چھُنہٕ پوٗرٕ یاد کینٛہہ۔ ییٖتیٛاہ چھِنہٕ خبر کۭتیاہ۔ دوٚیِم پہلو، یَتھ گٔیے گُزرِتھ دورس منٛز واریاہ بچہِ الحمدللہ، یِم دیٖنی ادارن منٛز چھِ یا یِم دیٖنی ادارن منٛز چھِنہٕ کینٛہہ، مگر مکتبن منٛز چھِ صُبحس یِوان گژھان۔ الحمدللہ، خبر کۭتیاہ بنے تتھ منٛز حافظ کلام اللہ۔ یہِ چھُ دیٖنی ادارٕ، یِم چھِ 24 گنٹن ییٚتھی۔ مگر اکھ مکتب چھُ ییٚتی سرینگرس نزدیٖکٕے، سرینگرس منٛزٕے تقریباً۔ کینٛہہ کال برونٛٹھ کٔر تتہِ ستن بچن، یعنی تِہنٛدٮ۪ن والدینن دستار بندی۔ ستوے آسہٕ مکمل حافظ کلام اللہ، حالانکہ پران چھِ تِم أتی سکوٗلس منٛز۔ کتھ منٛز؟ ہاے سکوٗلس منٛز۔ اکھ ٲس پران ٹی ڈی سی یس، بیٛاکھ ٲس پران میٹرکس، اکھ ٲس پران سیونتھس۔ کتھ؟ مکمل حافظ۔ یہِ چھےٚ خۄش نصیٖبی، یتھ گٔیے گُزرے دورس منٛز چھُ جُڑِتھ کتھ سۭتۍ؟ دیٖنس سۭتۍ۔ نتہٕ چھِ قیامتٕچ علامتہٕ کہِ یہِ اُمت کوتاہ دوٗرِ کمہِ نِش؟ دوٗران چھِ رژھا رژھا۔ أکِس حدیث پاکس منٛز فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، اے میانیو صحابہٕ صٲبو، اکھ دور واتہِ میٲنۍ اُمت ترٛایہِ نٮ۪مازٕے۔ کیٛاہ ترٛایہِ؟ صحابہٕ صٲبن گوٚو تعجب۔ یِم 10 وقت نٮ۪ماز آسن پران، ٲسۍ نا پران 10، تہجد تہِ، اشراق تہِ، چاش تہِ، حالانکہ یِم چھِ نفل۔ تہٕ فرضُک کوتاہ اہتمام اوس تِمن؟ تِمن گوٚو تعجب، عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ تِم پرن نا فرض نٮ۪ماز کِہیٖنۍ؟ فرمووُکھ، نہ، کیٛازِ پرن نہٕ؟ تِمن چھَنا پتہ کہِ مٲدانِ محشرس منٛز آسہِ گۄڈٕ حساب کتھ؟ نٮ۪مازِ۔ تِمن چھَنا پتہ أسۍ ہے نٮ۪مازِ ہِنٛدے خٲطرٕ دُنیاہس؟ تِمن چھَنا پتہ ایمان پتہٕ چھُ گۄڈٕنیُک فرض کُس؟ نٮ۪ماز۔ الذین یؤمنون بالغیب ویقیمون الصلاۃ۔ تِم کیٛازِ پرن یہِ نٮ۪ماز؟ فرمووُکھ، یقیٖنی آسٮ۪کھ نہٕ۔ کیٛاہ؟ کیٛاہ آسٮ۪کھ نہٕ؟ کلمہٕ آسٮ۪کھ۔ کلمہٕ چھُ انسان زیٚوِ سۭتۍ تہِ پران، مگر یہِ کلمہٕ آسہِ نہٕ اندر ووٚتھمُت کینٛہہ۔ یہِ چھا کُنہِ جایہِ لیکھِتھ؟ قرآن پاکس منٛز تہِ چھُ، اکھ جماعت آیہِ در خدمت رسول اکرم صلی اللہ علیہ وسلم، تِمو دوٚپ، آمنا، آمنا۔ الحمدللہ۔ امیُک معنی کیٛاہ گوٚو؟ أسۍ چھِ ایمان وٲلۍ۔ کیٛاہ چھِ؟ اَسہِ اوٚن ایمان۔ قالت الأعراب آمنا قل لم تؤمنوا ولكن قولوا أسلمنا۔ تُہۍ فرمٲیُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، ایمان چھُو نہٕ کینٛہہ، البتہ دٔپِو، اَسہِ چھُ کلمہٕ پوٚرمُت، اَسہِ پوٚر کلمہٕ۔ ظٲہری اعتبار گٔے اسلامس منٛز دٲخل۔ سوال وجہ، ولما يدخل الإيمان في قلوبكم، اللہ تعالیٰ فرمان، وُنہِ چھُنہٕ تُہنٛدٮ۪ن دِلن منٛز ایمان ووٚتھمُت کِہیٖنۍ۔ معلوم سپدیو، ایمانٕچ جاے چھِ دِل، اور سُہ ییٚلہِ خٲلی آسہِ، خٲلی کلمہٕ پرنہٕ سۭتۍ کیٛاہ گژھِ پتہٕ تٔمِس؟ فرمووُکھ، چوٗنٛکہِ یقیٖن گژھِ کم، کیٛاہ؟ انکار کرِ نہٕ کلمس کینٛہہ، مگر یقیٖنٕچ کیفیتٕے آسہِ نہٕ سۄ۔ ایمان چھُ ناوٕے یقیٖنس۔ آز چھُ ساینسی دور۔ یہِ واقعہ چھُ مےٚ تۄہہِ اَمہِ برونٛٹھ تہِ ووٚنمُت، وٕنکیٚس تہِ وَنو۔ بہٕ گوس کارخانہٕ وٲلِس سَمکھٕنہِ۔ سُہ وُچھُم نیٚبرٕ کَنۍ کُرسی پٮ۪ٹھ بِہِتھ۔ الیک سلیک کوٚر، مےٚ دوٚپُس، "نہ حظ، کارخانہٕ کیٛازِ بنٛد؟" دوٚپُن، "پاورٕے نہ حظ چھُنہٕ۔" اَمہِ ساتہٕ اوس پاور۔ ہنٛگ تہٕ منٛگَے۔ اگر نہٕ پاور آسہِ ہے، بہٕ تہِ کَرٕ ہا ژھۄپَے۔ مےٚ دوٚپُس، "نہ حظ، پاور حظ چھُ۔" دوٚپُن، "پاور حظ چھُ، وولٹیج چھُ کم۔" پاور چھُ، وولٹیج۔ اتھ پٮ۪ٹھ چھُنہٕ چلان کارخانہٕ کِہیٖنۍ، یہِ چھُ بٹُن دباوان، یہِ چھُ بٹُن۔ کارخانہٕ چھُنہٕ چلان کِہیٖنۍ۔ تٔمۍ ووٚن کہِ موٹر چھُ خراب گوٚمُت۔ ییٚلہِ موٹر خراب آسہِ، تیٚلہِ تہِ گژھِ نا کارخانہٕ بِہِتھ؟ اگر لٲنٕے ژٔٹِتھ آسہِ، دوٚپُکھ أمِس چھُ فیٖس بقایا، تیٚلہِ تہِ چلہِ نہٕ کارخانہٕ کِہیٖنۍ۔ سورُے چھُ، پاور تہِ چھُ، مگر کیٛاہ چھُ؟ وولٹیج چھِ کم۔ وۄنۍ ما چلیو کِہیٖنۍ؟ ییٚلہِ ایٖمان وٲلِس وولٹیج کم آسہِ مُسلمانس، تُہُنٛد کارخانہٕ چلیا؟ 12 الارمہٕ تھٲے أکۍ نوجوانن فجر نمازِ خٲطرٕ۔ کٔژ؟ یہِ ووٚن مےٚ تٔمۍ پانے، 12 الارمہٕ۔ توتہِ ووٚتھ نہٕ فجرس کِہیٖنۍ۔ برونٛٹھ ٲسۍ پران مایکو روٚستُے بانگ، آز چھِ بانگے بانگہٕ پران۔ وجہ، ییٚلہِ نہٕ وولٹیجی ٲسٕس۔ فرمووُکھ، میٲنۍ اُمت ترٛایہِ نٮ۪ماز۔ اَمیُک معنی نہٕ پتہٕ کٕہٕنۍ پرِ نہٕ، نہ، اکثریت پرِ نہٕ نٮ۪ماز کِہیٖنۍ۔ ڈاکٹر اسرار صٲب رحمتہ اللہ علیہ چھُ لیوٚکھمُت تفسیٖر۔ تٔمۍ چھُ کتھ تام سوٗرس منٛز لیوٚکھمُت، مےٚ آو نہٕ وُنہِ سُہ اَتھِ کینٛہہ، مےٚ مگر پوٚرُم پانے۔ پتہٕ ژھانٛجییَم، دھیان روٗدُم نہٕ کِہیٖنۍ۔ خبر کٔژ ؤری برونٛٹھ چھُ تِمو تتھ منٛز لیوٚکھمُت، پوٗرٕ دُنیاہس منٛز ییٖژ آبٲدی چھِ مُسلمانن ہٕنٛز مرد و زن، تِمو منٛز چھِ 85% یہِ چھِ بے نمٲزۍ۔ کٔژ؟ حوالہٕ دیُت مےٚ، نتہٕ دَپہِ ہے، ژےٚ کتہِ اوس گٔیی وحی نٲزِل، ژےٚ کتہِ گٔنٛزرٲیِتھ؟ مےٚ دیُت أکِس محقق سُنٛد حوالہٕ، 85% یہِ بے نمٲزۍ۔ کٔژ؟ تتہِ کٔژ فیٖصد روٗدۍ پتہٕ؟ مےٚ ؤنۍ تو، اگر سانٮ۪ن شُرٮ۪ن 100 منٛز 15 نمبر یِن، أسۍ دِموکھا گرٕ اَژنہٕ؟ سُہ چھا فیل کِنہٕ پاس؟ تٔمِس کَرِ نالہٕ ؤتھۍ کانٛہہ؟ پوشہٕ مال ترٛایہِ سا، بوسہٕ دِیہِ سا ڈٮ۪کَس؟ وَلو گوٚبرا، ژےٚ یی 15 نمبر۔ پروردگار ییٚلہِ وٕچھِ یَتھ اُمتَس آے 15 نمبر کُل، سُہ کَتہِ کَرِ نالہٕ ؤتھۍ یَتھ اُمتَس؟ حالات کِتھ کٲٹھۍ بدلن؟ أکِس لٔڑکَس آے 90% یہِ مارکس، کٔژ؟ توتہِ گوٚس مول ناراض، ڈانٛٹ کٔرنَس۔ تٔمۍ دوٚپُس، "ہتا ڈیڈیا، مےٚ حظ چھِ 90% یہِ مارکس۔" دوٚپنَس، "تہِ کیٛاہ گوٚو، 90 ژےٚ ییٖژ رۄپیہِ لاجے؟" گوٚو مول چھُنہٕ 95% پٮ۪ٹھ تہِ رٲضۍ کینٛہہ۔ سُہ چھُ دَپان، مےٚ گوٚژھ یُن 101۔ 100 منٛز کوتاہ؟ اَکھ گوٚژھ 100 منٛز 100، بیٚیہِ گوٚژھ اعزازی اَکھ نمبر یُن۔ کیٛاہ گوٚژھُس یُن؟ اَتھ گژھٮ۪س رٲضۍ۔ اَکہِ بٔچی کوٚر مےٚ فون کینٛہہ کال برونٛٹھ، دوٚپُن، بہٕ گٔیَس نہٕ نیٖٹَس سِلیکٹ کینٛہہ۔ محنت ٲسٕم واریاہ کٔرمٕژ، قٲبِل تہِ ٲس، کٔژ تام پوینٹ گٔیَس کم۔ دوٚپُن، "میرے باپ نے مجھے ہاتھوں اور لاتوں سے مارا، ہاتھوں اور لاتوں سے مارا، ژٕ کیٛازِ گٔیَکھ نہٕ سِلیکٹ؟" بہرحال، 85% یہِ بے نمٲزۍ۔ پتہٕ ووٚنُکھ، یِم نماز پرن، کیٛاہ پرن؟ تِم پرن خشوع خضوع روٚستُے، تِم پرن دھیان روٚستُے۔ کیٛاہ پرن؟ یِم نماز پرن، یِم نماز، تِم کیٛاہ پرن؟ دھیان روٚستُے پرن۔ وجہ فرمووُکھ، صفت احسان آسٮ۪کھ نہٕ کینٛہہ۔ کیٛاہ؟ ایٖمانٕے چھُکھ، مگر سُہ استحضار روزٮ۪کھ نہٕ کِہیٖنۍ۔ اس لیے نمازِ پٮ۪ٹھ یِم وعدٕ چھِ، تِم میلن نہٕ پتہٕ تیٚلہِ کینٛہہ۔ نماز لاگن تِم، واتن خبر کوٚت۔ سمجھو وہیں بھی دل ہو جہاں ہمارا۔ بہرحال، مشائخن کٔرِن اللہ تعالیٰ درجات بلند، تِمو ووٚن اتھ حل۔ واریاہو لُکو دوٚپُکھ، أسۍ چھِ نماز پران، مگر اَسہِ چھُنہٕ نمازِ منٛز دھیان روزان کِہیٖنۍ۔ تِمو فرموو، ییٚلہِ نماز لٲگِو، تَمہِ ساتہٕ أنۍزیو تِم سارے رٮ۪وایتہٕ ذہنس منٛز، یا آیے کریم یِم نمازِ متعلق چھِ۔ کیٛاہ؟ ییٚلہِ نماز لاگان چھُ کانٛہہ اِنسان، یہِ چھُ ملاقات کران پروردگارس سۭتۍ۔ کٔمِس سۭتۍ؟ رواہ البخاری، یناجی ربہ۔ یہِ چھُ رۄبس برونٛٹھ کنہِ کھڑا گژھان۔ رواہ البخاری۔ أمِس چھُ پروردگار خاص رحمت نازل کران۔ رواہ ابو داود۔ یہِ چھُ خۄدایس سۭتۍ ملاقات کران، یہِ چھُ پروردگارس سۭتۍ سرگوشی کران اور ہم کلام گژھان۔ یہِ چھُ رۄبس برونٛٹھ کنہِ۔ سُے مے نِشے، بہٕ تس نِشے، مےٚ تس نِشے قرار آو۔ ناگے ژھونٛڈُم مےٚ پردیشے، پننہِ دِشے مےٚ یار آو۔ أسۍ یِم تمام روایتہٕ أنۍ ذہنس منٛز، ادٕ کوٚر اللہ اکبر پوٗرٕ یقیٖنہٕ سان۔ بس، خۄداے سٕنٛز رحمت گٔے نٲزِل۔ کٲشُر ترجمہٕ کرو، سُہ چھُ مےٚ تھلہِ تلہِ وٕچھان۔ کیٛاہ؟ میون بنٛدٕ آو مےٚ برونٛٹھ کنہِ، گوٚو کھڑا۔ وٕچھ ادبہٕ سان کِتھ کٲٹھۍ گوٚو کھڑا۔ پابندی تہِ لگٲوس۔ نمازِ منٛز ہیٚکہِ نہٕ کِہیٖنۍ کھٮ۪تھ چٮ۪تھ۔ طوافس منٛز ہیٚکہِ ترٛیش تہِ چٮ۪تھ۔ طوافس منٛز ہیٚکہِ کھٔزٕر تہِ کھٮ۪تھ۔ اگر تھکہِ تہٕ تھکھ تہِ ہیٚکہِ کٔڑِتھ۔ کیٛاہ نمازِ منٛز کڑیا تھکھ؟ پتہٕ بیٚہہِ پتھر، پتہٕ چیٚیہِ ترٛیش، پتہٕ کھیٚیہِ کھٔزٕر، سلام دِیہِ جواب؟ کِہیٖنۍ نہٕ۔ کیٛازِ؟ یہِ چھُ ملاقات کران۔ عملِ کثیٖر تہِ ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ دۄیو اَتھو چھُ دستار گنٛڈان نمازِ منٛز حض۔ دستار گوس یَلہٕ، پتہٕ لٲگِن دۄشوٕے اَتھو۔ بٹن لٲگِن کرٕنۍ بنٛد صدرِ کتھ نمازِ منٛز۔ یا گرم گوس نمازِ منٛز، بنیان کٔڑٕن تھٲوٕن یوکُن۔ نماز روٗز سا کِنہٕ مۄکلے؟ مۄکلے، گٔے عملِ کثیٖر۔ ییٖژ پابندی، ییٖژ پابندی۔ کیٛازِ؟ یہِ چھُ وٕنکیٚس کلام کران کٔمِس سۭتۍ؟ رۄبس سۭتۍ۔ سلام کرٮ۪س کانٛہہ، یہِ ہیٚکہِ نہٕ وعلیکم سلام کٔرِتھ کِہیٖنۍ۔ مۄکلے نماز أتتھٕے۔ اگر قرآن پاکُک آیت، آیے کریم نیرٮ۪س زیٚوِ منٛز، کیٛاہ نیرٮ۪س؟ مگر بغٲر تہِ تلاوت نہٕ کینٛہہ۔ سُہ آسہِ جواب دیُن کٲنٛسہِ۔ مثلاً أکۍ دوٚپُس، "ہے، دادا گُزر گیا"، أمۍ پوٚر "انا للہ و انا الیہ"۔ فقہاء کرامو فرموو، نماز گٔے ختم اَمے ساتہٕ، کیٛازِ أمۍ دیُت ہُمِس تَتھ بوزنَس دیُتُن جواب۔ لَرِ اوسُس اَکھ، تٔمِس آیہِ پوٚنٛد، تٔمۍ پوٚر "الحمدللہ"، ییٚمۍ ووٚنُس یورٕ نمازِ منٛز "یرحمک اللہ"، فرمووُس، "نیر، ژےٚ مۄکلی نمازٕے، ژےٚ مۄکلیی۔" وجہ، یِمن چیٖزن ہُنٛد چھُنہٕ اجازت کینٛہہ، ژٕ چھُکھ کس تام سۭتۍ ہم کلام۔ یہِ چھِ رٮ۪وایت زیٖٹھ تھاو أتھی۔ بہرحال، وۄنۍ کِتھ کٲٹھۍ لگہِ دِل؟ مشایخو فرموو، تَمہِ ساتہٕ کٔرۍ زِ پوٗرٕ یقیٖن، خۄداے سٕنٛز رحمت گٔے مےٚ پٮ۪ٹھ نٲزِل۔ اگر خیالات ٲیِس، کیٛاہ ٲیِس؟ اَسہِ چھِنہٕ حض نہ خیالات یِن؟ قرآن حدیث، اَتھ منٛز چھُ ابو داؤد شریٖفس منٛز رٮ۪وایت، "ما لم یلتفت"، توٚتام تہِ ترٛایہِ پروردگار أمِس، کَرٮ۪س رحمت نٲزِل، رحمتِ خاصہ، ییٖتِس کالس أمِس توجہ روزِ کوکُن؟ نمازِ کُن۔ الحمدللہ۔ اگر توجہ ڈوٚلُس، اگر توجہ، پروردگار چھُ رحمتٕے تھوٚد تُلان۔ ہاے افسوس کی بات، کوتاہ نۄقصان کوٚرُن پانس۔ ڈوٗنۍ چھٲنِن تہِ، سۄمبرٲیِن، گۄلڈٲیِن، چھٔلِن، ہۄکھنٲیِن۔ خریٖدار ییٚلہِ آو، دوٚپنس، "ریٹ کیٛاہ؟" دوٚپنس، "گۄڈٕ وٕچھو مال۔" ییٚمہِ بۄہرِ منٛز کٔڑِن ڈوٗنۍ زٕ ژور، تِم تہِ ٲسۍ ژھٔچھۍ۔ خبر تُہۍ چھِوا ژھٔچھۍ وَنان کِنہٕ کٲنۍ چھِ وَنان؟ ژھٔچھۍ سٲری۔ سُہ ہیٚیا؟ اس لیے نماز آسہِ سارے ژھۄژٕ۔ تَوَے یہِ نماز تول نہٕ گٔنٛزراونٕے نہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ بَنہِ تیٚلہِ؟ اَدٕ چھُ کھڑا أتی، چلو حٲضری لگاوہوس۔ کیٛاہ؟ حٲضری لگاوہوس۔ وۄنۍ کِتھ کٲٹھۍ لگہِ تیٚلہِ دِل؟ یُتھُے نماز لٲجِن، خیالات ٲیِس، تصور گژھِ کرُن، مےٚ چھُ اللہ تعالیٰ آلو کران۔ یہِ فرموو مشایخو، کیٛاہ چھُ کران؟ اے میانہِ بندا، ژےٚ مُلاقاتس آیوکھ، کتھ آیوکھ؟ ژےٚ مُلاقات 10 کامہِ ترٛٲوِتھ، وٕچھ، با ادب گٔیوکھ کھڑا مےٚ برونٛٹھ کنہِ، مےٚ تے ژےٚ کُن خاص رحمت نٲزِل کرے، خاص روحٲنی ترفی اور قربِ خاص گٔیوُے ژےٚ نصیٖب۔ وۄنۍ کرس بہٕ کٲشُر بہٕ تہِ۔ اورٕ کوٚت گوٚکھ تھٔجوانس آب لدنہِ؟ نٮ۪مازِ منٛز حض۔ اورٕ کوٚت گوٚکھ گاسہٕ لوننہِ؟ ژٕ گوٚکھا دوا چھکنہِ؟ ژٕ گوٚکھا ٲلوٕ رُونہِ؟ افسوس، واپس یہِ کیٛاہ یہِ؟ أڑۍ چھِ گژھان گاو چاونہِ۔ اکھ شخص چھُ نٮ۪ماز پران، مثلاً مسجد منٛز چھُ، امام چھُ پران والتین والزیتون۔ أکِس شخصس آیہِ خیال، یہِ چھُ خیالن منٛز گاو چاوان۔ کیٛاہ؟ اکھتُے چھُ ونان، آز گوٚژھ کِلوٗ دِنۍ زیادَے پہن۔ کیٛاہ دِنۍ؟ پروردگار فرمایس، ییٚمِس کیٛاہ ترٛاوٕ بہٕ رحمت، یہِ چھُ وٕنکِس تہِ گاو چاوان۔ کیٛاہ چھُ؟ اتھ پٮ۪ٹھ گٔژھ نہٕ چپاتھ وسٕنۍ اتھ نٮ۪مازِ پٮ۪ٹھ، مگر سُہ چھُنہٕ چپاتھ ترٛاوان۔ دوستو، فرمووُکھ، یِم نٮ۪ماز پرن، تِہنٛزن نٮ۪مازن منٛز آسہِ نہٕ خشوع خضوع کِہیٖنۍ، دھیان آسہِ نہٕ رۄبس کُن کِہیٖنۍ۔ وۄنۍ ہے نٮ۪ماز پٔر تہٕ کٔمۍ پٔر؟ آ، ہُمو ژھٕنۍ ترٛٲیتھٕے، تِمن ژھٕن تہٕ بلاے، تِمن چھِ تبٲہی تہٕ بربٲدی۔ یِم نٮ۪ماز پرن دھیانہٕ روٚستُے، تِمن چھُ نۄقصان۔ کیٛاہ؟ یُس چیٖز میلُن گوٚژھ، سُہ میلہِ نہٕ تتھ پٮ۪ٹھ کِہیٖنۍ۔ دپان، مےٚ پٔر صلاۃ الحاجات 40 دۄہن، کٔژن؟ مگر مسلہٕ گوٚو نہٕ حل کِہیٖنۍ۔ پروردگار فرمایہِ، یہِ أمۍ پٔر 40 دۄہن نٮ۪ماز برابر، مگر یہِ اوس گاسہٕ لونان تتھ منٛز۔ کیٛاہ اوس؟ کُنہِ دۄہ اوس یہِ کھاد ترٛاوان، کُنہِ دۄہ اوس باقٕے دُنیہٕچ کامہِ کران۔ سمجھو وہیں ہمیں بھی، دل ہو جہاں ہمارا۔ یِم چھِ قیامتٕچ علامت۔ بہرحال، اس لیے یتھ زمانس منٛز یی کانٛہہ دیٖنس کُن کُنہِ تہِ اعتبارٕ، دوستو، یہِ گژھِ زانُن خۄداے سُنٛد کرم چھُ اَسہِ پٮ۪ٹھ۔ وٕنکٮ۪س گٔے أسۍ جمع یتھ جلسہٕ گاہس منٛز اکھ حوصلہٕ افزٲیی کرنہٕ خٲطرٕ، بالخصوص یہِ چھُ بچن ہُنٛد مدرسہٕ۔ کۭژاہ خوشی چھِ گژھان۔ نتہٕ چھُ وٕچھُن، تۄہہِ چھُ حال پتہٕے، حال کیٛاہ چھُ۔ خاتوٗن اکھ آیہِ مےٚ نِش، مطلب، ووٚدُن واریاہ۔ دوٚپُن، زٕے بچہِ ٲسۍ تہٕ دۄشوے گٔے خراب، کوٗر تہِ تہٕ نیٚچوٗ تہِ۔ دوٚپُن، کورِ چھُ موبایل، سۄ چھِ آسان نٮ۪صٕف رٲژ تام أتھۍ سۭتۍ۔ مٲلۍ نِیوس موبایل، کیٛاہ نِیونس؟ تٔمۍ کوٚر پُلیٖسَس فون۔ کٔمِس کوٚرُن؟ یکدم پیوٚو پُلیٖس وٲتِتھ۔ مٲلِس اوٚنُن پُلیٖس۔ دوٚپنکھ، یِم چھِ مےٚ ٹارچر کران، یِم چھِ مےٚ تنگ کران، یِم چھِ مےٚ موبایل نِوان۔ پُلسہٕ وٲلۍ دوٚپ تٔمِس، تۄہہِ کیٛازِ نیوٗس موبایل، تُہۍ کیٛازِ چھِو یِمن تنگ کران؟ دوٚپنَس، یہِ حض چھِ نٮ۪صٕف رٲژ تام آسان کَتھٕ کران خبر کٕمَن وۄپرَن ژۄپرَن سۭتۍ۔ اور وٕنہِ چھِ پَران، شاید ووٚنُس، کٔہمہِ چھِ پَران، کٔژمہِ؟ چھا کِنہٕ نہٕ؟ تہٕ یَتھ زمانَس منٛز یِم حالات آسن، کیٛاہ تَتھ منٛز آسہِ کانٛہہ بٔچی دیٖندار وغیرہ ذالک؟ اور دوستو، یہِ کۭژاہ خۄش نصیٖبی چھِ۔ اور یُس یہِ موبایل چھُ، یہِ چھُ خطرناک چیٖز اکھ۔ اتھ فرموو مفتی تقی صاحب عثمانی دامت برکاتہم، یہ موبائل نہیں ہے۔ کیا؟ یہ میزائل ہے۔ کیا؟ میزائل سے بستی تباہ ہوتی ہے، موبائل سے ایمان تباہ ہوتا ہے۔ درویشن أکۍ ووٚن، دوٚپُن، امت تو آنکھوں کے زنا میں مبتلا ہے۔ دوٚپُن، زانن وٲلۍ تانۍ۔ کیٛاہ؟ مےٚ بدلو اتھ لفظ، تٔمۍ کوٚر بدل لفظ استعمال۔ دوٚپُن، علماء تک۔ کیٛاہ؟ ہاں، یوٗتاہ خطرناک چیٖز چھُ۔ یتھ زمانس منٛز بچایہِ کانٛہہ پنُن ایمان اور پروردگارس سۭتۍ جوڑِ رشتہٕ، دوستو، یہ کرامت سے کم نہیں۔ قرآن پاکس منٛز چھُ، "ان الذین یخشون ربهم بالغیب"، تِم لُکھ یِم کھوٗژۍ خۄدایس غٲبس منٛز۔ اتھ چھِ زٕ معنی۔ اکھ معنی گوٚو، خۄداے اوسُکھ نہٕ وُچھمُت کینٛہہ، مگر ایمان اوٚنُکھ، پتہٕ کھوٗژۍ تٔمِس پروردگارس، نافرمٲنی کٔرٕکھ نہٕ کِہیٖنۍ۔ بیٛاکھ معنی گوٚو، ییٚلہِ تِم غٲبس منٛز ٲسۍ، ییٚلہِ نہٕ کٕہٕنۍ اوس آسان، تِمے یوت ٲسۍ آسان، تمہِ ساتہٕ تہِ اوسُکھ خۄداے سُنٛد خوف کہِ بہٕ گوٚژھُس نہٕ نافرمٲنی کرُن کینٛہہ تہِ۔ بہرحال، نمازِ ہُنٛد وقت تہِ ووت۔ اللہ تبارک تعالیٰ دِیِن اَسہِ ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ اور یُس یہِ جلسہٕ اوس، أسۍ سپدے ییٚتٮ۪ن حٲضِر سٲری، یہِ گژھِ کٔرِن قبوٗل پروردگار پننِس بارگاہس منٛز۔ حضرت مولانا چھِ ییٚتی تشریٖف فرما، انشاءاللہ یِم کرن دُعا، تَمہِ پتہٕ آسہِ نماز۔